یا رسول اللہ۔ نعرۂ تکبیر! نعرۂ رسالت! جموں و کشمیر تحریک نصرت الاولیاء! جموں و کشمیر تحریک نصرت الاولیاء! نعرۂ تکبیر! نعرۂ رسالت! السلام علیکم۔ روٗزِو تُہۍ برونٛٹھ پَہَن باقٕے۔ تُہۍ روٗزِو پَتھ۔ ژٕ مہ کر کِہیٖنۍ، ژٕ مہ کر شفیع صٲب۔ نیٖرِو سا جلوٗس برونٛہہ کُن۔ جموں و کشمیر تحریک نصرت الاولیاء۔ زندہ باد۔ نعرۂ تکبیر! اللہ اکبر! نعرۂ رسالت! یا رسول اللہ! اسلام! زندہ باد! اسلام! زندہ باد! نعرۂ تکبیر! اللہ اکبر! نعرۂ رسالت! یا رسول اللہ! یا علی! یا علی! اسلام! زندہ باد! اسلام! زندہ باد! اسلام! زندہ باد! مبارک باد، مبارک باد! نعرۂ تکبیر! اللہ اکبر! نعرۂ رسالت! یا رسول اللہ! عید میلاد النبی! مبارک باد، مبارک باد! نعرۂ تکبیر! اللہ اکبر! نعرۂ رسالت! یا رسول اللہ! مرحبا! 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 تحریک نصرت الاولیاء! تحریک نصرت الاولیاء! تحریک نصرت الاولیاء! طالب قاضی دارالعلوم! زندہ باد! نعرۂ تکبیر! اللہ اکبر! نعرۂ رسالت! یا رسول اللہ! سرکار قیامت! مرحبا! دلدار قیامت! مرحبا! مرحبا! پٔکِو سا زور پہم، پٔکِو سا زور پہم۔ زور پہم، پٔکِو زور پہم، زور پہم۔ نعرۂ تکبیر! نعرۂ رسالت! اسلام! اسلام! مولانا فیاض احمد رضوی صاحب! صلی اللہ علیک یا رسول صلی اللہ علیک یا رسول یہِ تُلان یہِ۔ ییٚلہِ نیٹورکٕے چلی تہٕ۔ ییٚتہِ چھِ یہِ لایِو چلان۔ ژٕ وَن مےٚ نیٹورکٕے چلی۔ ہے، کِتھَے کٔنۍ مۄکلو؟ یہِ کٔمۍ سُنٛد؟ یہِ کَتہِ چھُ چلان لایِو؟ مےٚ چھِ پَیی دیُن۔ تہٕ تِمن چھِ بٕتھِ۔ سٮ۪ٹھاہ خۄش گوٚو، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ در دل ژٕ محبوب حض چھُم، چون حمد و ثنا سٮ۪ٹھاہ خۄش گوٚم، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ کران اللہ حبیب کبریا سٮ۪ٹھاہ خۄش گوٚم، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا رسول اللہ۔ زندہ باد۔ نظام مصطفیٰ۔ نظام مصطفیٰ۔ زندہ باد۔ مرحبا۔ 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 نازنین خیر آ حضرت۔ یہِ چھُ چٲنۍ گٲمٕژ۔ سایڈس پکھ۔ تھوڑا پٔکِو یِکُن پہن، تھوڑا۔ سایڈس پکھ۔ تھوڑا پٔکِو یِکُن پہن، بس۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ آسمان و زمین کل عالم۔ رُکاو نہٕ أتھی، رُکاو نہٕ أتھی۔ وسلم علیک۔ چھِ ہُرِ پٮ۪ٹھ دِوان لایِو۔ نیٹ چلان۔ پتہٕ گوٚو أمِس سۭتۍ کنیکٹ ییٚمہِ ساتہٕ۔ عرفان، وۄنۍ کوٗتاہ اَنَکھ؟ عرفانہِ شاید فون بدلومُت۔ اللہ اکبر۔ یا رسول اللہ۔ زندہ باد۔ زندہ باد۔ زندہ باد۔ دیکھو، دیکھو، کون آیا؟ شیر آیا، شیر آیا۔ دیکھو، دیکھو، کون آیا؟ شیر آیا۔ دیکھو، دیکھو، کون آیا؟ شیر آیا، شیر آیا۔ حضرت علامہ مولانا فیاض احمد رشیدی صاحب۔ زندہ باد۔ مفتی اعلیٰ جموں و کشمیر تحریک صوت الاولیاء۔ زندہ باد۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ زندہ باد۔ زندہ باد۔ مرحبا۔ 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 یا رسول اللہ۔ یا علی، یا علی۔ زندہ باد۔ زندہ باد۔ زندہ باد۔ زندہ باد۔ زندہ باد۔ ہم تمہارے ساتھ ہیں۔ اللہ اکبر۔ یا رسول اللہ۔ زندہ باد۔ شیر آیا، شیر آیا۔ سفید نیرس برونٛٹھ۔ شیر آیا، شیر آیا۔ صلی اللہ علیک یا رسول اللہ۔ وسلام علیک یا حبیب اللہ۔ نبیس بران خدا پانے۔ مدد کران خدا پانے۔ اللہ صلی اللہ علیک یا رسول اللہ۔ اللہ، یہِ کُنہِ تہِ وٕچھ مےٚ کیٛاہ چھُ یِوان۔ تَتھ کیٛاہ۔ یُس تھاوان درِ دِل، وۄنۍ واتان زنٛگن۔ تَتھ دِلس منٛز بسان خدا پانے۔ اللہ صلی اللہ علیہ وسلم۔ حبیب اللہ کران۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ نعرہ حیدری۔ یا علی۔ آل جموں و کشمیر تحریک صوت الاولیاء۔ زندہ باد۔ آل جموں و کشمیر تحریک صوت الاولیاء۔ زندہ باد۔ تُہۍ پٔکِو برونٛٹھ۔ زندہ باد۔ زندہ باد۔ تُہۍ پٔکِو برونٛٹھ، جگہ چھُ۔ زندہ باد۔ مرحبا۔ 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 بۄن گژھِو بیا۔ اورٕ چھُ کِہیٖنۍ۔ پَکھ تیز تیز پَکھ۔ مرحبا۔ تُہۍ پٔکِو مرحبا۔ پٔکِو برونٛٹھ پَہَم۔ مرحبا۔ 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 نعرہ تکبیر۔ اللہ اکبر۔ یا رسول۔ زندہ باد۔ زندہ باد۔ نظام مصطفیٰ۔ مرحبا۔ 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 تُہۍ پٔکِو برونٛٹھ پَہَم، ییٚتہِ جگہ کم تھوڑا پَتہٕ۔ یا رسول اللہ۔ مُبارک باد، مُبارک۔ مُبارک باد۔ مرحبا۔ پَکھ سا، پَکھ سا گوٚبرا۔ مرحبا۔ پَکھ سا برونٛٹھ۔ مرحبا۔ مرحبا۔ شبیر صٲب، رَژھ کھنٛڈ تیز پَہَم، ییٚتٮ۪ن چھِ سڑک تھوڑا خراب۔ اللہ اکبر۔ السلام علیکم ورحمۃ اللہ۔ نعرہ تکبیر۔